اندر چھِ أسۍ کران۔ مولوی تہِ چھُ وُہن والان اوٗنٹۍ، مولوی تہِ چھُ وُہن جہنم چہِ ژکِس بران۔ ییٚمہِ ساتن مولوی صٲب واز چھُ پران، امہِ پتہٕ چھُ واز یِوان، امہِ پتہٕ چھُ لیکھان سُہ کیٛاہ؟ نکاح ورق، نکاح نامہ۔ سُہ نکاح شیطان نامہ۔ اتھ چھُ لیکھِتھ مہر، کُل رقم، مقدار۔ بۄنہٕ کَنہِ چھُ لیکھِتھ زیورات، مروجہ، رائج السکہ، یُس وقت رائج السکہ۔ بہٕ چھُس پرٛژھُن یژھان، ییٚتَس تہِ چھِ باقٕے سٲنۍ مفتیانِ کرام بِہِتھ، میں کھلے دل سے بات کہنا چاہتا ہوں، کھلے دل سے۔ اگر أسۍ قرآن تہِ چھِ پران، اگر أسۍ چھِ حدیث تہِ پران، أکِس قرآنس منٛز ؤنۍ تو آیتہِ منٛز، حدیثس أکِس منٛز تو، فقہ چہِ کِتابہِ منٛز أکِس ؤنۍ تو باب الزیورات کتہِ چھُ؟ نکاحس منٛز کوٗتاہ ساروی کھۄتہٕ مُشکِل تریٖن چیٖز کُس نکاحس منٛز؟ ساروی کھۄتہٕ زیادٕ کیٛاہ چھُ آسان؟ نکاحس منٛز کُس چھُ ساروی کھۄتہٕ زیادٕ چیٖز آسان؟ مہر چھُ آسان کِنہٕ زیورات چھُ آسان؟ وۄنۍ چھُ مولوی صٲبس تاران لورِ پٮ۪ٹھ سۄرُپھ۔ تٔمِس تہِ چھِ بِچٲرِس یٔڈ آسان ودان، پھانٛگن آسان۔ تٔمِس تہِ مےٚ رِستہٕ کبابن ہٕنٛز یٔڈ پھٔٹمٕژ آسان۔ سُہ تہِ کتہِ پزِ پوٚز؟ تٔمِس چھِ پَے، یا چھُ مٔشیٖد ترٛاوُن، یا چھُ مُقتدی ترٛاوُن۔ دو ہی باتیں۔ سُہ پوٚز نیوکھ کَمہِ تام زمان رٔٹِتھ۔ سمجھا چھا یِوان؟ اَکہِ دۄہ اوس سرینگر ٹایمٕز اوس بنوومُت سُہ، ٲسۍ نا برونٛٹھ تِم بناوان تِم کارٹوٗن، تَتھ منٛز ٲس انفارمیشن آسان۔ اَکہِ دۄہ اوس تَتھ کارٹوٗن بنٲوِتھ، تَتھ چھُ ریلہِ پٹرِ پٮ۪ٹھ ریل تھٲومٕژ، اَتھ چھکھ برونٛٹھِم پٹرِ تہِ پھِرِتھ تھٲومٕژ، پٔتِم پٹرِ تہِ پھِرِتھ تھٲومٕژ۔ اَتھ چھُ یوٗ بنوومُت، یہِ کوٚت پَکہِ ٹرین؟ اَتھ چھُ لیکھِتھ اِنصاف، اَتھ چھُ لیکھِتھ پَزر، یہِ پَزر چھُ بنٛد، یہِ نیرِ نہٕ نٮ۪بر یہِ پَزر۔ نہ چھُ مولوی صٲب سُے نیران نٮ۪بر، نہ چھُ مُقتدی بوزنہٕ خٲطرٕ تیار۔ اَکہِ لَٹہِ پرٛژھِ ہم، یا تُہۍ وَنان، "فتق اللہ، فتق اللہ، فتق اللہ۔" تہِ کیٛاہ گوٚو فتق اللہ؟ فتق اللہ گوٚو وقولوا قولا سدیدا۔ پوٚز ؤنِو، خداے پاکس کھوژِو۔ حضرت نبی پاک صٲبن کوٚر پننٮ۪ن بچن ہُنٛد نکاح، پننٮ۪ن ازواجن ہُنٛد نکاح۔ اُمہِ حبیبس ورٲے چھُنہٕ کٲنٛسہِ ہُنٛد، یہِ ہسا یہِ مہر چھُنہٕ 500 درہمو ہیوٚر کِہیٖنۍ تہِ۔ اگر حضرت علی تہِ چھُ زِرہ کٕنِتھ یِمے 500 درہم دِوان، حضرت عثمان غنی تہِ چھُ مالدار ٲسِتھ علی سٕنٛز زِرہ ہٮ۪تھ تہٕ پتہٕ أمِس واپس دِتھ، یہِ تہِ چھُ یِمے 500 بران۔ وجہ؟ اَکہِ لَٹہِ ؤنۍ زِ ہا نہ حظ پوٚز تہِ وَنہِ مولوی صٲب۔ کیٛازِ چھُنہٕ؟ اگر یِہوٚے زیوراتُک باب أسۍ کَڑو نکاح منٛز نٮ۪بر، تورُکھ مولوی صٲبَس لورِ پیٚٹھۍ۔ أمِس ما چھُ گاشہِ، أمِس چھُ تھوٚکمُت کھِرِستہٕ کھیٚیہِ کھیٚیہِ۔ أمِس ما چھُ اَتے یِوان؟ پٔزیٲرۍ بٔنِو، پٔزیٲرۍ۔ آخرتس منٛز چھُ تۄہہِ تہِ حساب دیُن، آخرتس منٛز چھُ مےٚ تہِ یِمن کتھن حساب دیُن۔ 1550 برس سے یہ چیلنج قرآن میں موجود ہے، قل ان کنتم فی ریب مما نزلنا علی عبدنا فأتوا بسورة من مثلہ۔ اور اتنا ہی نہیں، وادعوا شہداءکم۔ بُلٲیِن برطانیہ، بُلٲیِن اسرائیل، یِم تۄہہِ بُلاوٕنۍ چھِو، سورُے کُفر بُلٲیِن۔ اور قرآن جیسی ایک سورت پیش کرو۔ اللہ فرماتے، فَإِن لَمْ تَفْعَلُوا وَلَن تَفْعَلُوا۔ اللہ فرماتے، نہیں کر سکو گے، ہرگز نہیں کر سکو گے۔ فَإِن لَمْ تَفْعَلُوا وَلَن تَفْعَلُوا فَاتَّقُوا النَّارَ الَّتِي وَقُودُهَا النَّاسُ وَالْحِجَارَةُ أُعِدَّتْ لِلْكَافِرِينَ۔ آپ کا آخری ٹھکانہ جہنم ہے۔ مسلمان کمزور کیوں ہے؟ مسلمان کی دعوت کمزور کیوں ہے؟ مسلمان کا نظریہ کمزور کیوں ہے؟ اسی کے پاس کوئی عیسائی عیسائیت اگر دعوت دے کیوں دیتا ہے؟ مسلمان عیسائی کیسے بنے گا؟ مسلمان یہودی کیسے بنے گا؟ مسلمان بد مذہب کیسے بنے گا؟ کیا بات ہے؟ کیوں وجہ ہے ہمارے در پہ ایسی آوازیں لگتی کیوں ہیں؟ یہ اس وجہ سے ہم نے قرآن کو نیچے درجے پہ رکھا ہے۔ کاش قرآن کو تم وہ جگہ دیتے، خدا کی قسم اس کے سامنے کوئی نظریہ پھٹک نہیں سکتا ہے۔ قرآن اعلیٰ ہے۔ قرآن اللہ کی اس نے فرمایا، الاسلام یعلو ولا یعلیٰ۔ فرمایا اللہ، قرآن، اسلام سب سے اونچا ہے، اس اونچائی کے اوپر کسی کی اونچائی نہیں ہو سکتی۔ مگر کیا کریں، ستم ظریفی یہی ہے۔ ہاں؟ کسی شاعر نے کیا صحیح خوب کہا ہے۔ تۄہہِ منٛز تہِ آسن واریاہ لوٗکھ، یِم ٲسۍ مشورٕ دِوان، ہے مولوی صٲب، حٲفظ صٲب گوٚژھ کمپیوٹر تہِ چلاوُن، ہاے بہٕ سا گوٚژھ جہازٕ تہِ چلاوُن، یہِ گوٚژھ فرنچ تہِ چلاوُن۔ میون ہا، یُس ژےٚ گرِ ڈاکٹر صٲب چھُے، سُہ گوٚژھ نا کم سے کم حافظ قرآن تہِ آسُن۔ تٔمِس تہِ ؤنۍ زِ کُنہِ ساتہٕ، چون نیٚچوٗ انجینئر چھُ، سُہ گوٚژھ کُنہِ ساتہٕ قرآنِ پاکُک ترجمہٕ پرن وول تہِ آسُن۔ چھُنہ؟ یہِ کیٛازِ چھُ دَپان، سبھی تو ہمیں کہتے ہیں، نظر کر تو نیچے اپنی، کوئی ان سے نہیں کہتا، نہ نکلو یوں عیاں ہو کر۔ ہم سے مشورے دیتے ہو، کم سے کم اپنے کو بھی مشورہ کبھی دیتے۔ فرماو، وتعلم لغیر دین۔ فرمووُکھ، اکھ وقت واتہِ، ییٚلہِ اُمت قرآنِ کریم پسِ پُشت ترٛایہِ اور غٲر علوم یِن پرنہٕ۔ تُہنٛدِس یجبیارس منٛز، مےٚ کٔرۍزیو معاف، گوٚب ما گژھِ۔ ہاں؟ کٔرِو مردم شماری پننہِ یتھ سٲرسٕے یجبیارس منٛز۔ تھے وہ تمہارے، اب بتا، تم بتا کہ تم کیا ہو۔ اپنی حقیقت کو ہم دیکھیں۔ بات کہوں تو شکایت نہ ہوگی۔ میون نیٚچوٗ، سُہ چھُنہٕ مثال عالمِ دین کینٛہہ، سُہ چھُنہٕ حافظ قرآن کینٛہہ۔ سُہ کتھ تھاوِ پانس ناو کہِ بہٕ ہسا چھُس نوٗر الدین حافظ؟ اَدٕ کیُتھ؟ ژٕ چھُکھ نوٗر الدین رافض۔ رافض مطلب گوٚو رفض یرفض کے معنی چھوڑنا۔ ژےٚ چھُتھ قرآن ترٛوومُت۔ وہ تھے تمہارے آبا، تمہارے آبا حافظ تھے، تمہارے آبا مفتی تھے، تمہارے آبا قاضی تھے، تمہارے آبا دین کے جاننے والے تھے، تمہارے آبا قرآن کے سمجھنے والے تھے۔ تم بتا کہ تم کیا ہو، تم اپنے مقام کو پہچانو، کہاں پہ ہو۔ ہمارے ہاتھ سے گیا، چھن گئی ہماری دولت، چھن گئی ہماری ریاست، علم کی ریاست ختم۔ اکہِ وقتہٕ ٲسۍ ونان، یجبیٲرۍ چھُ مدینۃ العلم۔ کوٚت گوٚو سُہ مدینۃ العلم؟ گٔے بِچارٕ تِم بانگ ؤنِتھ، یِم ییٚتہِ اہل القرآن تہِ ٲسۍ، یِم اہل الحدیث تہِ ٲسۍ، یِم اہل الفقہ تہِ ٲسۍ، یِم وقتٕکۍ قٲضۍ تہِ ٲسۍ، یِم وقتٕکۍ مفتی تہِ ٲسۍ، یِم وقتٕکۍ تہجد گزار تہِ ٲسۍ، یِم وقتٕکۍ، کیٛاہ چھِ ونان، اشراق پرن وٲلۍ تہِ، کہاں گئے؟ ماتوا، ختم۔ اب بتا کہ تم کیا ہو۔ مول اوس قرآنِ پاکس تفسیر کران، نیٚچوِس چھَنہٕ پَیی قرآنِ پاکس منٛز کٔژ سپارٕ چھِ۔ وتعلم لغیر الدین۔ فرمووُکھ یِمنٕے علاماتِ قیامتن منٛز چھِ اکھ علامت کہِ اُمت پرِ کیٛاہ؟ اُمت پرِ غٲر دین اور دین اسلام پرِ نہٕ، دین اسلام پرِ نہٕ کینٛہہ۔ یِہوٚے وجہ چھُ دین اسلام نہ پرنُک وجہ کیٛاہ چھُ؟ سٲنۍ خاندر ویوٚٹھ ما گژھِ؟ تُہۍ چھِو بازے سانہِ گامہٕ کھۄتہٕ زٕ قدم برونٛٹھٕے پہم۔ چھُنہ، تُہۍ وٲتِو زوٗنہِ پٮ۪ٹھ سَزِ کُن 5 ؤری برونٛٹھ، 5-7 ؤری برونٛٹھ۔ أسۍ واتو 5-7 ؤری پتھ۔ ٹھیٖک چھا؟ تُہۍ وٲتِو 5-7 ؤری برونٛٹھ۔ مگر دیکھو وہاں پاؤ گے کیا؟ وہاں ملے گا کیا؟ وہاں کیا پاؤ گے؟ وہاں کیا ملے گا؟ خاندر چھِ أسۍ کران، مولوی تہِ چھُ وُہن والان اوٗرۍ، مولوی تہِ چھُ وُہن جہنم چہِ ژکِس بران۔ ییٚمہِ ساتہٕ مولوی صٲب واز چھُ پران، اَمہِ پتہٕ چھُ واز یِوان، اَمہِ پتہٕ چھُ لیکھان سُہ کیٛاہ؟ نکاح ورق، نکاح نامہ۔ سُہ نکاح شیطان نامہ۔ اتھ چھُ لیکھِتھ مہر، کُل رقم، مقدار، بۄنہٕ کَنہِ چھُ لیکھِتھ زیورات، مروجہ رائج السکہ، یُس وقت رائج السکہ۔ بہٕ چھُس پرٛژھُن یژھان، ییٚتَس تہِ چھِ باقٕے سٲنۍ مفتیانِ کرام بِہِتھ، میں کھلے دل سے بات کہنا چاہتا ہوں، کھلے دل سے۔ اگر أسۍ یہِ قرآن تہِ چھِ پران، اگر أسۍ یہِ حدیث تہِ پران، أکِس قرآنس منٛز ؤنۍتو آیتہِ منٛز، حدیثس أکِس منٛز تو، فقہچہِ کتابہِ منٛز أکِس منٛز تو باب الزیورات کتہِ چھُ؟ نکاحس منٛز کُس ساروی کھۄتہٕ مُشکِل تریٖن چیٖز کُس نکاحس منٛز؟ ساروی کھۄتہٕ زیادٕ کیٛاہ چھُ آسان؟ نکاحس منٛز کُس چھُ ساروی کھۄتہٕ زیادٕ چیٖز آسان؟ مہر چھُ آسان کِنہٕ زیورات چھُ آسان؟ وۄنۍ چھُ مولوی صٲبس تاران لورِ پٮ۪ٹھ سرُپھ۔ تٔمِس تہِ چھِ بِچٲرِس یٔڈ آسان وَدان، پھانٛگن آسان، تٔمِس تہِ مےٚ رِستہٕ کبابن ہٕنٛز یٔڈ پھٔٹمٕژ آسان، سُہ تہِ کتہِ وَنہِ زانٛہہ پوٚز؟ تٔمِس چھِ پَے، یا چھُ مٔشیٖد ترٛاوُن، یا چھُ مُقتدی ترٛاوُن، دو ہی باتیں۔ سُہ پوٚز نیوکھ کَمہِ تام زمان رٔٹِتھ۔ سمجھا چھا یِوان؟ اَکہِ دۄہ اوس سرینگر ٹایمٕزس بنوومُت سُہ، ٲسۍ نا برونٛٹھ تِم بناوان تِم کارٹوٗن، تَتھ منٛز ٲس انفارمیشن آسان۔ اَکہِ دۄہ اوس تَتھ کارٹوٗن بنٲوِتھ، تَتھ چھُ ریلہِ پٹرِ پٮ۪ٹھ ریل تھٲومٕژ، اَتھ چھکھ برونٛٹھِم پٹرِ تہِ پھِرِتھ تھٲومٕژ، پٔتِم پٹرِ تہِ پھِرِتھ تھٲومٕژ۔ اَتھ چھُ یوٗ بنوومُت۔ یہِ کوٚت پکہِ ٹرین؟ اَتھ چھُ لیکھِتھ انصاف، اَتھ چھُ لیکھِتھ پزر۔ یہِ پزر چھُ بنٛد، یہِ نیرِ نہٕ نٮ۪بر یہِ پزر۔ نہ چھُ مولوی صٲب سٕے نیران نٮ۪بر، نہ چھُ مقتدی بوزنہٕ خٲطرٕ تیار۔ اَکہِ لَٹہِ پرٛژھزِہم، اَکہِ لَٹہِ پرٛژھزِہم، یا تُہۍ وَنان، "فاتقوا اللہ، فاتقوا اللہ، فاتقوا اللہ۔" تہِ کیٛاہ گوٚو فاتقوا اللہ؟ فاتقوا اللہ گوٚو وقولوا قولا سدیدا۔ پوٚز ؤنِو، خداے پاکس کھوژِو۔ حضرت نبی پاک صٲبن کوٚر پننٮ۪ن بچن ہُنٛد نکاح، پننٮ۪ن ازواجن ہُنٛد نکاح۔ اُمہِ حبیبس ورٲے چھُنہٕ کٲنٛسہِ ہُنٛد، یہِ ہسا یہِ، مہر چھُنہٕ 500 درہمو ہیوٚر کِہیٖنۍ تہِ۔ اگر حضرت علی تہِ چھُ زِرہ کٕنِتھ یِمے 500 درہم دِوان، حضرت عثمان غنی تہِ چھُ مالدار ٲسِتھ علی سٕنٛز زِرہ ہٮ۪تھ تہٕ پتہٕ تٔمِس واپس دِتھ، یہِ تہِ چھُ یِمے 500 بران۔ وجہ؟ اَکہِ لَٹہِ ؤنۍ زِ ہا نہ حظ پوٚز تہِ وَنہِ مولوی صٲب۔ کیٛازِ چھُنہٕ؟ اگر یِہوٚے زیوراتُک باب أسۍ کَڑو نکاح منٛز نٮ۪بر، تورُکھ مولوی صٲبَس لورِ پیٚٹھۍ۔ أمِس ما چھُ گاشہِ، أمِس چھُ تھوٚکمُت کھِرِستہٕ کھیٚیہِ کھیٚیہِ۔ أمِس ما چھُ اَتھے یِوان؟ پٔزیٲرۍ بٔنِو، پٔزیٲرۍ۔ آخرتس منٛز چھُ تۄہہِ تہِ حساب دیُن، آخرتس منٛز چھُ مےٚ تہِ یِمن کتھن حساب دیُن۔ بہٕ کوٗت حظ لیکھٕ مولوی صٲب وۄنۍ؟ مہر لیکھ حظ 20,000، سُہ چھُ مےٚ سۭتۍ أنۍمٕتۍ۔ اہن حظ، ٹھیٖک حظ چھُ۔ نہ حظ، وۄنۍ چھُے نا یہِ باقٕے تہِ، یہِ تہِ لگاو أتھۍ منٛز۔ یہِ تہِ لگاو۔ اَمیُک مطلب گوٚو، مہر ہٮ۪تھ کٔژ ساس چھُ یِوان یہِ؟ 20,000۔ ہُہ تہِ ترٛاو حظ أتھۍ منٛز۔ ترٛاو حظ۔ ییٚلہِ گۄڈٕ یَتھ منٛز آسہِ ہا ترٛاوُن کیٛاہ اوس؟ اَمیُک مطلب گوٚو، چھُ مولوی صٲبَس لورِ پٮ۪ٹھ تاران۔ مولوی صٲب دَپان، مۄردٕ گژھِ تن جہنمس یا جنتس، مُلا رَنانو کبابس۔ یہِ پوٚز کوٚت گوٚو؟ سٲنۍ نکاح چھِ، أتھۍ چھِنہ پَران، النکاح من سنتی۔ ژےٚ شیطان تہِ وَن ژٕ۔ یہِ زیوراتُک باب چھُ ٹوٹلی غلط، یُس اَتھ نکاح نامس منٛز لیکھِتھ چھُ۔ مگر مۄہر چھِ سانٮ۪ن زبٲنٮ۪ن پٮ۪ٹھ، صم بکم عمی، نہ دیکھتے ہیں، نہ سنتے ہیں، نہ بولتے ہیں۔ اتھ کیٛاہ وجہ چھُ؟ وجہ چھُ، اگر أسۍ قرآنِ پاکس پٮ۪ٹھ نظر آسہِ ہے، اگر أسۍ قرآنِ پاکس جاے کتہِ دِژمٕژ آسہِ ہے، أمِس گرٕ وٲلِس کیٛازِ چھُنہٕ قرآن بیان؟ أمۍ چھُنہ قرآن پرنومُت دۄہے یِمنٕے سودٕ پونٛسن پٮ۪ٹھ، چرسہٕ پونٛسن پٮ۪ٹھ۔ أمۍ چھُ دۄہے پکنومُت یِمنٕے، کیٛاہ چھِ ونان یتھ، صدقہٕ تہٕ زکاتس پٮ۪ٹھ۔ کٔمۍ دِژ زانٛہہ رۄپیس 10 لچھ پنٕنہِ رٕتہِ مالٕکۍ؟ ہتہٕ حظ، یہِ چھُس بہٕ قرآنِ پاک کہِ خدمت خٲطرٕ دِوان۔ دَپان أکِس جایہِ بنٲوٕکھ مٔشیٖد، ناو کَرٕ نہٕ بہٕ ڈِسکلوز کینٛہہ۔ ییٚلہِ مٔشیٖد بنٲوٕکھ، أکۍ دِتۍ 2 لَچھ، أکۍ دِتۍ 5 لَچھ، أکۍ دِتۍ 10 لَچھ۔ دَپان بیٛاکھ آو، أمۍ أنۍ ہوٚچھٕے لَکھڑا، دوٚپنَکھ، یہِ ہَن تہِ رٔٹِو۔ ہے، ژٕ چھُکھ بَڑٕ بے وقوٗف، مٔشیٖد چھا چرس لگان؟ دَپان دوٚپنَکھ، ہَتہٕ ہُمو دیُتوُکھ کٕنِتھ، مےٚ دیُتوُکھ کٕننَے، لہذا ہُمو نَکھٕ روٚٹُکھ، مےٚ ووٚن، رٔٹِو جِنسٕے۔ یہ قوم کب پنپے گی؟ ورنہ خدا کی قسم، اللہ کے نے فرمایا، نصرت بالرعب۔ اسلام کی فطرت میں قدرت نے لچک دی ہے، اتنا ہی ابھرے گا جتنا بھی دباؤ گے۔ یریدون لیطفئوا نور اللہ واللہ متم نورہ ولو کرہ الکافرون۔ یہ کبھی نہیں ہو سکتا ہے کہ اسلام آسہِ کُنہِ ساتہٕ زمین، نہیں ہو سکتا۔ مسلمان ہیٚکہِ کمزور ٲسِتھ، مگر اسلام کمزور نہیں ہو سکتا ہے۔ اسلام گژھِ تُہنٛدِ سۭتۍ کمزور یا گژھِ میانہِ سۭتۍ کمزور۔ لہذا کٔر مےٚ یِہوٚے کتھ عرض کہِ فرماو، وتعلم لغیر الدین۔ اگر أسۍ سٲرسٕے یجبیٲرِس سروے کرو، کٔژ حظ عٲلِم آسن ییٚتہِ؟ یِم نا، یِم عٲلِم مطلب یِمو باضٲبطہٕ اساتذہن نِش پوٚرمُت آسہِ، ڈگری ہولڈر یِم آسن، کٔژ آسن؟ زیٖروَس کٔرۍتو ماینس زیٖرو، تَتہِ کیٛاہ چھُ؟ حٲفظ 10-15 چھا ییٚتہِ؟ ہاں؟ نجات، نجات، نجات۔ کتہِ چھِ أسۍ؟ تھے وہ تمہارے آبا، تم بتا کہ تم کیا ہو۔ أسۍ کتہِ چھِ؟ ابھی دیر نہیں۔ اگر بیٚیہِ تہِ أسۍ واپس یِمو، عرب اوس سُہ قوم، عرب ٲسۍ تِم لوٗکھ، یِمن نہٕ عربٕکۍ، یِمن نہٕ باقٕے مُلک ٲسۍ یژھان حکوٗمت کرٕنۍ، دپان ٲسۍ، یہِ چھُ سانہِ خٲطرٕ ذلت۔ اگر یِتھٮ۪ن گوارن أسۍ یہِ ہسا یہِ کیٛاہ کرو؟ حکوٗمت کرو۔ مگر ییٚلہِ یِمن قرآن آو، ییٚلہِ یِمو قرآن پوٚر، ییٚلہِ یِمو قرآنِ